اذا احسن احدکم اسلامہ، جب تم میں سے کسی کا اسلام بڑا حسین بنتا ہے، خوبصورت بنتا ہے، پتہٕ ییٚلہِ تۄہہِ منٛز کانٛہہ کٲم رٕژ چھِ کران، یکتب لہ یا تکتب لہ بعشر امثالہا الی 700 ضعف، تٔمۍ سُنٛد عمل چھُ بڑاونہٕ یِوان 10 گُنہٕ پٮ۪ٹھ 700 گُنہٕ تام۔ اور قرآن تہِ چھُ بیان کران، من جاء بالحسنۃ، یُس تۄہہِ منٛز کانٛہہ نیک کٲم ہٮ۪تھ چھُ یِوان، فلہ بعشر امثالہا، تٔمِس ہسا چھِ تِمن نیکن کامٮ۪ن پٮ۪ٹھ 10 ثواب لیکھنہٕ یِوان۔ نماز نِیِو، اکھ نفر چھُ مستقل پانٛژھ وقت نماز پران، کٔژن نمازن ہُنٛد ثواب چھُس؟ أکِس نمازِ اگر 10 ثواب مِلے پانٛژن نمازن، گوٚو پانٛژن ٹایمن 50 نمازن ہُنٛد ثواب۔ رمضانس چھُ انسان نماز پران أکِس رٮ۪تس، یہِ چھُ 30 دۄہ یِوان، ییٚلہِ أکِس دۄہس 10 دۄہن ہُنٛد ثواب لیکھو، یہِ چھُ بنان 10 رٮ۪تن ہُنٛد۔ اور پتہٕ ییٚلہِ حضور صلی اللہ علیہ وسلم فرمو، من صام رمضان ثم اتبعہ ستا من شوال، یُس شخص رمضانٕکۍ روزٕ تھاوِ، تَمہِ پتہٕ کَرِ شوالٕکۍ شےٚ دۄہ تہِ کَرِ ادا، زن تہِ چھُ پوٗرٕ ؤریَس روزان، زن تہِ چھُ پوٗرٕ ؤریَس۔ اور قرآنس بیان کوٚر نبی کریم صلی اللہ علیہ وسلمو، من قرأ حرفا من القرآن، یُس شخص قرآن منٛز اکھ حرف چھُ پران، کیٛاہ؟ فلہ بہ حسنۃ، تٔمِس ہسا چھِ تتھ بدلہٕ یِوان اکھ نیکی لیکھنہٕ۔ کیٛاہ؟ والحسنۃ بعشر امثالہا، اکھ نیکی چھِ 10 ثوابن برابر۔ گوٚو أکِس نیکی پٮ۪ٹھ کٔژ ثواب چھِ؟ 10۔ پتہٕ کٔرٕکھ وضاحت، ولا اقول الف لام حرف، الف لام میم حرف۔ بہٕ چھُس نہٕ ونان الف لام میم چھُ اکھ حرف، بل الف حرف ولام حرف ومیم حرف، بلکہ بہٕ چھُس ونان الف لام میمس منٛز چھِ ترٛےٚ حرف۔ کٔژ؟ الف، لام، الفس پٮ۪ٹھ چھِ 10 ثواب، لامس پٮ۪ٹھ چھِ 10 ثواب، میمس پٮ۪ٹھ چھِ 10 ثواب۔ کۭژاہ ثواب مِلے؟ اور قرآنس منٛز کۭژاہ آیہِ کریم چھِ؟ عموماً چھِ یاد تھٲومٕژ 6666 آیہِ کریم۔ حروف کۭتیاہ چھِ؟ الاتقان فی علوم القرآن، یہِ چھِ اکھ علوم القرآن کِس علومس پٮ۪ٹھ کِتاب لیکھنہٕ آمٕژ۔ اتھ منٛز چھِ صاحبِ کِتاب لیکھان، قرآنس منٛز چھِ 333,671 حروف۔ 333,671 حروف۔ اور یہِ کوٚر مےٚ، اورٕ اوسُس بہٕ تیار کران یہِ موضوع، پتہٕ ییٚلہِ مےٚ اتھ کیلکولیٹ کوٚر نا، انٹرنل کوٚر مےٚ یہِ 10ن منٛز، یہِ چھُ بنان 33,36,710 نیکی۔ 33,36,710 نیکی۔ گوٚو قرآن یُس پران چھُ آسان، سورہ الحمد شریف پٮ۪ٹھ سورہ ناسس تام، 6600 آیہِ کریم چھِ، اتھ منٛز چھِ ییٖژاہ لچھِ بٔدۍ یِم حروف، اتھ چھُ لچھن ہُنٛد ثواب انسانس مِلان۔ یہ تو ادنیٰ ثواب ہے۔ اور قرآن بیان کران، مثل الذین ینفقون فی سبیل اللہ، تِہنٛز مثال یِم خداے سٕنٛزِ وتہِ منٛز کانٛہہ چیٖز خرٕچ چھِ، تُہۍ چھِو بیت المالس جمع کران، تُہۍ چھِو مسجد پاکس امداد کران، ونٛدٕ آو، تُہۍ چھِو مسجد پاکس وٕشنیر کرنہٕ خٲطرٕ پونٛسہٕ جمع کران، تۄہہِ چھُو یتیٖم کانٛہہ اَتھِ یِوان، تُہۍ چھِو یتیٖمس پونٛسہٕ خرچاوان، اللہ کے راستے میں آپ پیسہ خرچ کر رہے ہو۔ قرآن چھُ بیان کران تٔمۍ سٕنٛز مثال، یُس خداے سٕنٛزِ وتہِ منٛز پونٛسہٕ خرٕچ کران، کمثل حبۃ، سُہ ہسا چھُ اکھ بیٲلۍ کُل۔ کٲشِر پٲٹھۍ ییٚلہِ دانہِ زٔمیٖنَس منٛز دانہِ بیول ترٛاوان، یہِ چھُنہ دانہِ کُل کھسان، یہِ گوٚو حبہ۔ انبتت سبع سنابل، أکِس دانہِ کُلِس چھِ ستھ ہیٚلۍ نیران۔ کٔژ ہیٚلۍ نیران؟ ہر کُنہِ أکِس اتھ دانہِ کُل کِس أکِس ٹہرِ، اتھ یِم ستھ ہیٚلۍ چھِ نیران، أکِس ہیٚلِس پٮ۪ٹھ چھِ 100 دانہٕ پھٔلۍ نیران۔ أکِس ہیٚلہِ چھِ نیران 100 دانہِ۔ ستن ہیٚلٮ۪ن کۭتیاہ گٔے؟ 700۔ کۭتیاہ؟ قرآن چھُ تی بیان کران، فی کل سنبلۃ مئۃ حبۃ، پرٛٮ۪تھ أکِس دانہِ کُلہِ کِس یُس أکِس أکِس ہیٚلِس پٮ۪ٹھ چھِ نیران 100 دانہِ پھٔلۍ، اور ستن ہیٚلٮ۪ن گٔے 700۔ رب چھُ پتہٕ بیان کران، واللہ یضاعف لمن یشاء، رب ییٚمِس یژھِ امہِ کھۄتہٕ زیادٕ بڑایہِ، امہِ کھۄتہٕ۔ یتھ مسجد پاکس منٛز ییٚلہِ کانٛہہ جماعت سان نماز پرِ، أمِس کوٗتاہ ثواب یی؟ أکِس نمازِ 50 درجہِ، چھِنہٕ حظ؟ اگر گرِ پرِ نماز، أمِس مِلہِ اکھ ثواب۔ یِہوٚے نماز اگر جماعت سان پرن، کٔژ مِلٮ۪س؟ 50۔ مگر یِہوٚے نماز اگر حرم شریف منٛز پرو، خانہ کعبس منٛز، 1 لاکھ ثواب مِلے گا۔ کوٗتاہ؟ وۄنۍ اگر کانٛہہ حرمس منٛزٕے کانٛہہ عبادت کرِ، رۄب کتنا بڑھائے گا؟ سُہ چھُنہٕ 700 کینٛہہ، سُہ چھُ لچھن منٛزٕے بنان۔ اوے آو مسلم شریف اکھ روایت، یُس شخص پران چھُ سبحان اللہ و بحمدہ، کیٛاہ؟ سبحان اللہ 100 پھِرِ، 1000 نیکی چھِ لیکھنہٕ یِوان، 1000 گۄناہ چھُ اللہ تعالیٰ معاف کران۔ یہ ہر جگہ آپ کو موقع ملے گا اسلام میں۔ رۄب چھُ دِوان ژےٚ یتھ، یتھ چھُ وۄنۍ ایڈورٹائزمنٹ کوٚرمُت دُنیاہی اعتبار، سٲری چھِ ونان ژےٚ یہ اس میں اتنا فائدہ ہے، مگر دینی اعتبار پٔرِو دینی کتاب، تتھ لیکھنہِ ژےٚ یتھ منٛز چھُ یوٗت فٲیدٕ۔ آپ ایک کام کرو گے اتنا ثواب ملے گا، یہ کام کرو گے اتنا ثواب ملے گا، لیکن کرنے والے ہونے چاہیے۔ یہِ زبٲنۍ پٮ۪ٹھ ریکارڈ، ناچ گانا آسہِ، باقی بیہودہ باتیں ہوں گے۔ اگر یِہوٚے پرو سبحان اللہ و بحمدہ، سبحان اللہ و بحمدہ 100 مرتبہ پڑھیں گے، سٲنۍ بزرگان دین چھِ بیان کران، پران ٲسِو تسبیحات، لا الہ الا اللہ، لا الہ، پڑھا کرو، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ جو شرعی مسنون کلمات ہیں، آپ اپنی زندگی کے اندر یہ اپناؤ، اتھ منٛز چھُ انسانس فٲیدٕ، نقصان چھُنہٕ۔ اس لیے آج کا جو سبق ہے، وہ ہے اپنے اعمال کے اندر حسن بڑھانا ہے۔ عملن منٛز نہ، ییٚلہِ گرِ چھِ نیران، شیٖشہٕ تہِ چھِ وٕچھان أسۍ، صابن تہِ لاگان، پتہٕ چھِ کرٛیٖم تہِ متھان، پتہٕ چھِ تیٖل تہِ متھان۔ کیازِ؟ بہٕ گوٚژھُس ہر کُنہِ اعتبار فِٹ روزُن۔ پتہٕ ییٚلہِ أمیٖر زاد آسہِ، غریٖبس لڑِ بیٚیہِ، غریٖبس چھُ وَنان، ماشاء اللہ، نہ، أمیٖر چھُ پٔزۍ پٲٹھۍ، لوگمُت چھُنہٕ پانس پٮ۪ٹھ خرٕچ کرُن۔ ہم تو اسلام کے اعتبار سے سارے کے سارے امیر ہیں۔ اَسہِ چھِ اَتھ شیمپو تہِ، اَتھ چھِ تیٖل تہِ، اَتھ چھِ سورُے۔ وہ کیا ہے؟ اعمال کو بڑھانا ہے، طریقہ اپنانا ہے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس یہِ سمجھ آو، وہ دنیا کے اندر بھی کامیاب ہے اور آخرت میں بھی۔ دُنیاہَس منٛز تہِ کامیاب، کیٛازِ کوٚر بیان حضورو، من عمل صالحا من ذکر او انثى، تۄہہِ منٛز یُس کانٛہہ رُت عمل کرِ، چاہے مرد یا عورت ہو، وهو مؤمن، بشرطے کہ وہ ایمان والا ہو، فلنحیینہ حیاة طیبہ، میں ضرور اس کو پاکیزہ زندگی عطا کروں گا۔ دُنیا تہِ گژھِ کامیاب أکِس مُسلمانس، بشرطے کہ یہِ طریٖقس پٮ۪ٹھ یی، یُس طریٖق چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ اللہ تعالیٰ دِنۍ یِمن کتھن پٮ۪ٹھ عمل کرُن توفیق۔ وآخر دعوانا أن الحمد لله۔